performer. I want to say to every person in this room, get up, because the best is still yet to come. السلام علیکم دوستو، خٲر مقدم چھُ تُہُنٛد بیٚیہِ اَکہِ لَٹہِ سانہِ یوٗٹیوٗب چینلہِ منٛز، یَتھ زَن ناو چھُ میمِک ورلڈ۔ تہٕ دوستو، آز کَرو أسۍ چیلنج طلحہ صٲبَس سۭتۍ۔ تہٕ چیلنج چھِ ترٛےٚ کوسچن، اگر أمِس صحیح جواب دیُت تہٕ أمِس دِمو أسۍ انعام۔ تہٕ انعام چھُ یہِ کہِ یِم چھِ ژےٚ انعام۔ ژٕ چھُکھا ریڈی؟ ژٕ چھُکھا ریڈی؟ بِلکُل سر۔ سوال نمبر 1 چھُ چانہِ خٲطرٕ، سُہ کُس جانور چھُ یُس رنٛگ چھُ بدلان؟ سُہ کُس جانور چھُ یُس رنٛگ چھُ بدلان؟ گاو چھِ۔ گاو کِتھ پٲٹھۍ چھِ؟ کانٛہہ چھِ آسان وایِٹ، کانٛہہ چھِ آسان بلیک، کانٛہہ چھِ آسان ڈبہٕ ہٲر۔ نہ، نہ، یہِ چھُنہٕ کینٛہہ۔ کوتُر۔ کوتُر کِتھ پٲٹھۍ چھُ؟ یِتھ کٲٹھۍ وایِٹ چھِ آسان کانٛہہ، اَکھ چھُ آسان وایِٹ، بیٛاکھ چھُ آسان، پٮ۪ٹھٕ چھُس آسان بلیک، تَلہٕ چھُس آسان وایِٹ۔ یِتھَے کٲٹھۍ۔ نہ، یہِ چھُنہٕ کینٛہہ۔ تیٖر۔ تیٖر کِتھ پٲٹھۍ چھِ؟ تیٖر تہِ چھِ آسان أڑۍ بلیک۔ تیٖر تہِ چھِ آسان أڑۍ بلیک، أڑۍ وایِٹ۔ اَدٕ مےٚ دوٚپُے ژےٚ، یُس رنٛگ چھُ بدلان۔ وَن ژٕ، یہِ چھُ کرٛہُن رنٛگ، 1 مِنٹَس منٛز آسہِ أمِس وَزُن۔ ژےٚ چھُے سوال یاد؟ سُہ کُس جانور چھُ یُس رنٛگ چھُ بدلان؟ گٲنٛٹھ۔ گٲنٛٹھ کِتھ پٲٹھۍ چھُ؟ کانٛہہ چھُ آسان ٹیٚچَل، کانٛہہ چھُ آسان یَلو، کانٛہہ چھُ آسان پِنٛک، کانٛہہ چھُ آسان پیرٹ گرٛیٖن۔ مےٚ ووٚنُے ژےٚ جانور، سُہ چھُ رنٛگ بدلان۔ مِنٹَس منٛز چھُ سُہ رنٛگ بدلان۔ مےٚ چھَنہٕ پَے کینٛہہ۔ چھُنہ پَے؟ دوستو، ییٚمیُک جواب درٛاو نہٕ أمِس کینٛہہ۔ اگر تۄہہِ چھُو پَتہ، اَسہِ کٔرِو کومٮ۪نٛٹ۔ کوسچن نمبر 2 چھُ بیٚیہِ أمِس خٲطرٕ۔ ویسٹ اِنڈیٖز منٛز زاو بَچہٕ اَکھ، تٔمِس کیُتھ کلر آسہِ دَنٛدَن؟ بہٕ چھُسے ژےٚ بَچہٕ وَنان، ویسٹ اِنڈیٖزَس منٛز زاو أکِس زَنان مٔڈِس بَچہٕ، تٔمِس کیُتھ آسہِ دَنٛدَن کلر؟ بَچہٕ ییٚلہِ زٮ۪وان چھِ، تٔمِس چھِنہٕ دَنٛدٕے آسان تَمہِ ساتہٕ۔ اَصٕل جواب ووٚنُتھ۔ ژےٚ کِتھ پٲٹھۍ چھی پَتہ تٔمِس چھِنہٕ دَنٛدٕے آسان؟ ییٚلہِ نُمان زار اوس، مےٚ چھُ سُہ پِتُر بوے، تٔمِس ٲسۍ نہٕ دَنٛدٕے۔ مےٚ وُچھ سُہ پنٛنیو أچھو، تٔمِس ٲسۍ نہٕ دَنٛدٕے تَمہِ ساتہٕ۔ ایگزیکٹلی۔ دوستو، یِتھ پٲٹھۍ تۄہہِ وٕچھوُن، یہِ چھُ واریاہ اِنٹیلِجنٹ، أمۍ ووٚن صحیح جواب۔ یِتھ پٲٹھۍ شُرِس چھِنہٕ آسان دَنٛدٕے، تہٕ یہِ چھُ أمِس اَمیُک آنسَرُک انعام۔ رَٹھ ژٕ۔ کہ الجھنیں بڑھتی گئی، میں جھیلتا رہا۔ وقت نے میدان میں اتارا، میں کھیلتا رہا۔ کہ الجھنیں بڑھتی گئی، میں جھیلتا رہا۔ وقت نے میدان میں اتارا، میں کھیلتا رہا۔ اور لوگ کہنے لگے، تو پاگل ہو جائے گا، میں سنتا رہا۔ لوگوں کے باتوں کو من میں دبایا، اپنے سپنے بنتا رہا۔ لیکن کیسے بتاؤں میں لوگوں کو کہ جب وقت بدلے گا تو میں نہیں، میرا وشواس بدلے گا۔ تہٕ طلحہ صٲب، ژٕ کوٗتاہ خۄش چھُکھ؟ بہٕ چھُس واریاہ خۄش۔ بہٕ چھُس دَپان، مےٚ زیوٗن یہِ اَکھ سوالُک جواب۔ دوستو، ییٚلہِ مےٚ پِتُر بوے زاو اوترٕ، تٔمِس ٲسۍ نہٕ دَنٛدٕے گۄڈٕ۔ مےٚ وُچھ سُہ پنٛنیو أچھو، تٔمِس ٲسۍ نہٕ دَنٛدٕے۔ ییٚلہِ شُر چھُ زٮ۪وان، تٔمِس چھِنہٕ دَنٛدٕے آسان۔ ییٚلہِ سُہ پَتہٕ تھوڑا بوٚڑ چھُ گژھان، پَتہٕ چھِ تٔمِس دَنٛد یِوان اَصٕل پٲٹھۍ۔ دوستو، گۄڈنیُک سوال وَنے مےٚ أمِس، سُہ کُس جانور چھُ یُس رنٛگ چھُ بدلان، تہٕ أمِس توٚگ نہٕ سُہ کینٛہہ۔ ژےٚ چھُے سُہ دٮ۪ماغَس منٛز، وَن اگر چھُے وٕنکٮ۪ن۔ تہٕ سر، تَمیُک آنسَر چھُ گِرگٹ۔ سُہ چھُ جانور اَکھ، سُہ چھُ مِنٹَس منٛز وۄزُل، کُنہِ ساتہٕ رنٛگ بدلان، کُنہِ ساتہٕ آسان نیوٗل۔ سُہ چھُ واریاہ رنٛگ بدلان۔ اگرے تۄہہِ یہِ ویٖڈیو پسنٛد آو، یہِ کٔرِو لایک، شِیر، کومٮ۪نٛٹ، زیادٕ کھۄتہٕ زیادٕ لایک۔